کران۔ حضرت شیخ العالم رحمۃ اللہ، کیٛاہ شانہٕ بوٚڑ بُزرگ چھُ اوسمُت۔ أمۍ فرمووُس، ہے اِنسان، کیٛاہ؟ ییٚتہِ نہٕ بُجر مٔشِتھ گژھِ، ییٚتہِ نہٕ بُجر، تَمہِ ساتہٕ پرٛژھی نہٕ پَتہٕ۔ دوٚپنَس، نیٚبرِمہِ کُمیو، کیٛاہ؟ أنٛدرِمہِ خاندار، نیٚبرِمہِ کُمیو، أنٛدرِمہِ خاندار۔ وۄنۍ کٔمۍ کوٚریو ہُمیو ناو؟ وۄنۍ کٔمۍ کوٚریو؟ یہِ پرٛژھو مےٚ أکِس بُزرگَس، دوٚپمَس، ہَتہٕ حظ، مےٚ وَن تَتھ تشریح کیٛاہ؟ دوٚپُن، بہٕ وَنَے۔ دوٚپُن، ییٚلہِ اِنسان خاندار تہِ چھُ آسان تہٕ کَمایہِ وول تہِ۔ کُم گوٚو کَمایہِ وول، کیٛاہ؟ چھُنا؟ دُکانَس پٮ۪ٹھ تہِ چھُ یِہوٚے گژھان، سایڈ بِزنِس تہِ چھُ یِہوٚے کران، کاربار چھُ کران یِہوٚے، خاندار تہِ چھُ یِہوٚے۔ کُنسَس چَندَس چھا کِنہٕ نہٕ؟ اور مۄہر، بیٚیہِ کیٛاہ کیٛاہ چھُ آسان تِم؟ پیڈ وغیرہ چھِ تِم سٲری، ہیں؟ چیک بُک سورُے پانَس نِش۔ تہٕ أنٛدرِمہِ خاندار، نیٚبرِمہِ کُمیو، کیٛاہ؟ کرتا دھرتا، کیٛاہ؟ آل اِن آل، اے ٹُو زیڈ۔ چھا کِنہٕ نہٕ؟ یہِ سورُے چھُ یِہوٚے۔ ییٚلہِ وۄنۍ بُڈٕ گوٚو، کیٛاہ؟ پَتہٕ روٗدُس نہٕ رفتارا۔ وۄنۍ چھُکھ تھوٚمُت اَپارِ۔ کَتہِ؟ وۄنۍ چھُنہٕ ہٮ۪کان پانہٕ تھوٚد تہِ ؤتھِتھ کِہیٖنۍ۔ تۭر لٔجِس، کانٛگرِ مۄکلیوس نار۔ کانٛگرِ مۄکلیوس۔ ہُمو چیٚیہِ چاے، أمِس تٲرٕکھ نہٕ اَپور چاے۔ کیٛازِ؟ ڈِپارٹمنٹٕکۍ تِم افراد ٲسۍ بدلیمٕتۍ۔ کیٛاہ؟ کوٗر تہِ ٲس گٔمٕژ پَنُن گَرٕ، بیٛاکھ کوٗر تہِ ٲس پَنٕنۍ گٔمٕژ۔ اَتہِ اوس آمُت نوٚو سٹاف۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ تہٕ نوٚو سٹاف اوس آمُت۔ تِم ٲسۍ نہٕ أمِس خاص پرٛژھان کران کِہیٖنۍ۔ یہِ اوس کرٛٮ۪کھ دِوان، ہٲے، کیٛاہ؟ کانٛگرِ مۄکلیوم نار، کیٛاہ؟ ہا، چایہِ دام أنۍ تو، کیٛاہ؟ ہا، دوا پھوٚل أنۍ تو، کیٛاہ؟ تُہۍ چھِو نا کرٛٮ۪کھ کرٛٮ۪کھ دِوان؟ شُر تہٕ بوٚڑ دَپان، شُر تہٕ بُڈٕ چھُ آسان ہیوٗے۔ یہِ چھُنہٕ تھپھ تُلان، شُر یِتھ کٲٹھۍ اَگادِ گژھان۔ یہِ چھُنہٕ اَگادِ گژھان۔ ہُمَن چھُ گژھان ڈِسٹٔرب۔ کٕمَن؟ یِم حظ ہوٚتہِ بِہِتھ چھِ کِچنَس سۭتۍ چھُنہ، تِمَن چھُنہ گژھان ڈِسٹٔرب۔ ہُمۍ کیٛاہ با کھیٚیہِ، کیٛاہ؟ تۄہہِ چھا میون کٲشُر تران فِکرِ؟ یعنی أمۍ کھیٚیہِ مغز کٔمۍ؟ ہُمۍ کٔمۍ؟ ہُمۍ کیٛاہ با کھیٚیہِ؟ ٹوٹھ نہٕ کینٛہہ، ابوٗجی نہٕ کینٛہہ، ڈیڈی نہٕ، ہُمۍ کیٛاہ با کھیٚیہِ؟ کٔمۍ؟ حضرت شیخ العالمن فرمووُس، وۄنۍ کٔمۍ کوٚریو ہُمیو ناو؟ وۄنۍ کٔمۍ کوٚریو؟ ژٕ توٚتام ڈیڈی اوسُکھ، ژٕ توٚتام اباجی اوسُکھ۔ ژٕ ہے اِنسان مٔشِتھ گوٚو یا کیٛاہ؟ اکھ دۄہ واتی چون ناو تہِ ہٮ۪ن نہٕ کِہیٖنۍ۔ پتہٕ دَپن ہُمۍ کھیٚیہِ، یعنی یہِ گوٚژھ وۄنۍ ڈیرے وَٹُن۔ دَپان آسن، ملکُل موت چھُ یِتھ پٲٹھۍ نژان کران، وۄنۍ گٔلیو کوٚٹیو کِنۍ، یور چھُنہٕ یِونٕے۔ دوستو، کیٛاہ چھُ دُنیا یہِ؟ ہاں؟ اولاد تہِ دِوان دَکہٕ لاسٹَس، چھُنہ؟ أکِس جایہِ اکھ جوان، اکھ صٲحبہ اکھ آو مےٚ نِش، خبر پاٹھ پرٛژھمَس۔ مےٚ دوٚپُس، یہِ چھا بوٚڑ نیٚچوٗ ژےٚ سۭتۍ کیٛاہ؟ دوٚپُن، نہ حظ، بہٕ چھُس تٔمِس سۭتۍ۔ بہٕ چھُس۔ مےٚ دوٚپُس، تہِ کیٛاہ گوٚو؟ ہُہ تہِ گوٚو نا تی۔ مےٚ دوٚپُس، بوٚڑ نیٚچوٗ چھا ژےٚ سۭتۍ؟ دوٚپُن، نہ حظ، بہٕ چھُس تٔمِس سۭتۍ۔ مےٚ دوٚپُس، تہِ کیٛاہ گوٚو؟ دوٚپُن، بہٕ حظ چھُس زبردستی تٔمِس سۭتۍ۔ کیٛاہ؟ مان نہ مان، میں تیرا مہمان۔ سُہ چھُنہٕ مےٚ رَٹنہٕ خٲطرٕ تیار کینٛہہ تہِ۔ بیٚیِس جایہِ چھِ زٕ نیٚچوۍ، کٔژ؟ مول موج چھُنہ، نہ چھُ ہُہ رَٹنہٕ خٲطرٕ تیار، نہ چھُ یہِ۔ فٲصلہٕ کوٚرُکھ، 15 دۄہَن روزِ ییٚمِس نِش، 15 دۄہَن روزِ، بِلکُل ٹھیٖک۔ مگر تَمہِ ساتہٕ آو نہٕ تِمَن بِچارٮ۪ن عقلہِ منٛز کینٛہہ، رٮ۪تھ چھِ یِوان 31، کیٛاہ؟ ییٚلہِ 15 دۄہ گٔے، کیٛاہ؟ چھا کِنہٕ نہٕ؟ ٲخری 15 دۄہ۔ وۄنۍ چھُنہ اَپور تَرُن۔ تِمو دوٚپُس، وُنہِ چھُ 31۔ کیٛاہ چھُ؟ یہِ نہ حظ چھُنہٕ ٲکھِتھ مۄکھِتھ خبر کینٛہہ۔ یہِ کیٛاہ چھُ؟ دوٚپُکھ، آز کیٛاہ چھُ؟ مگر 15 دۄہ چھِنہ گٔمٕتۍ۔ یہِ آو نہٕ 31۔ ہُہ چھُنہٕ ہورٕ رَٹنہٕ خٲطرٕ تیار کینٛہہ، دوٚپُن، وُنہِ چھُ فٲصلہٕ یِنَے۔ نۄم چھِنہٕ ییٚتہِ رَٹنہٕ خٲطرٕ تیار کِہیٖنۍ، کیٛازِ 15 دۄہ گٔے۔ 15 دۄہ؟ چھا سمجھ یِوان کِنہٕ نہٕ؟ چلو، بہرحال، وفا کرن وول چھُ صرف اللہ تعالیٰ۔ یُس بندٕ وفا کرِ پروردگارس، پروردگار کرِ وفا تٔمِس۔ إن تنصروا الله ينصركم۔ ژٕ کرکھ مدد خدایس، تٔہنٛدِس دیٖنس، خداے کری ژےٚ مدد۔ فاذكروني أذكركم، اے میانہِ بندٕ، ژٕ کر مےٚ یاد، بہٕ کرتھ ہمیشہِ ژٕ یاد۔ بُجرس منٛز تہِ تھاوتھ بہٕ یاد، مرنہٕ وِزِ تھاوتھ بہٕ ژٕ یاد، قبرِ منٛز واتکھ تتہِ تہِ تھاوتھ بہٕ یاد ژٕ۔ ژےٚ چھے میٲنۍ ضروٗرت قدمس قدمس پٮ۪ٹھ۔ البتہ نۄمن کینٛژن دۄہن کر ژٕ مےٚ خوٗب یاد۔ قبرِ منٛز چھنہٕ چانہِ یادٕچ ضروٗرت کینٛہہ، نہ دی نہٕ تتہِ اجازتھٕے۔ محشرس منٛز کرِہکھ ژٕ یاد تتہِ مےٚ، مگر ژٕ چلی نہٕ تتہِ۔ بس کینٛژن دۄہن کر مےٚ یاد، بہٕ کرتھ ژٕ مٲدانِ محشرس منٛز یاد، بہٕ کرتھ پُلِ صراطس پٮ۪ٹھ ژٕ یاد، بہٕ کرتھ ژٕ تِمن انہِ گٹٮ۪ن منٛز، ییٚتٮ۪تھ انہِ گٹہِ یوت آسہِ تتہِ تھاوتھ بہٕ ژٕ یاد، ژٕ انہِ گٹِس منٛز تھاوتھ نہٕ کینٛہہ تہِ۔ بیٚیِس خاتوٗن تہِ ٲسۍ، تٔمِس اوس خاندار گُزریومُت، زٕ ژور شُرۍ۔ وۄنۍ چھُنہٕ مانان کانٛہہ رَٹنُے ماجہِ۔ کٔمِس؟ موج حظ، موج۔ کیٛاہ؟ نہ، ییٚلہِ موج چھُنہ اِنسان وَنان، مگر یہِ تَرِ تٔمِسٕے فِکرِ، ییٚمِس موج موٗمٕژ آسہِ۔ کیٛاہ؟ ییٚمِس زِندَے آسہِ، تٔمِس تَرِ نہٕ یہِ فِکرِ۔ نہ، نہ، نہ۔ اولاد دود چھُ تَران تٔمِس فِکرِ، ییٚمِس پَنٕنۍ اولاد آسہِ، ییٚمِس نہٕ آسہِ نہٕ، تٔمِس کیٛاہ دود تَرِ؟ یہِ چھُ نا آسُن۔ بہرحال، دوٚپُکھ، ہے، موج کُس رَٹہِ؟ کیٛاہ؟ ایوایڈ۔ سٲری چھِ کیٛاہ کران؟ ژےٚ کِنہٕ نہ؟ تہٕ رَٹنہٕ خٲطرٕ چھُنہٕ تیار کِہیٖنۍ، مگر نِوان کوٚت؟ بہرحال، کمیٹی والٮ۪و کوٚر فٲصلہٕ۔ کٕمو؟ أکِس دوٚپُکھ، موج چھِ رَٹٕنۍ ژےٚ۔ کیٛاہ؟ موج رَٹ ژےٚ سۭتۍ۔ موج رَٹ ژےٚ سۭتۍ۔ دوٚپُکھ، اَدٕ کیٛاہ؟ وۄنۍ ییٚلہِ کۄٹھ سۭتۍ ترٛٹھ چھِ ژھٕنٕنۍ تہٕ ژھٕنِو۔ دوستو، أسۍ کَتھ دَپان، ہے، خۄداے چھُ اَسہِ ناراض، سٲنۍ مسلہٕ چھِنہٕ حلٕے گژھان، أسۍ چھِ پریشٲنیَن منٛز، أسۍ چھِ مُصیٖبتَس منٛز۔ ییٚلہِ سانٮ۪ن ماجٮ۪ن دَکہٕ لَگَن، ییٚلہِ سانٮ۪ن مالٮ۪ن دَکہٕ لَگَن، دوستو، ییٚلہِ بوے بٲیِس وفا کَرِ نہٕ کِہیٖنۍ، دوستو، رحمت کَپٲرۍ وَسہِ؟ یہِ فرمایہِ، "ارحموا من فی الارض یرحمکم من فی السماء۔" ژٕ کر رحم زٔمیٖن والٮ۪ن، آسمان وول کری ژےٚ رحم۔ أسۍ چھِنہٕ مٲلِس رحم کرنہٕ خٲطرٕ تیار، أسۍ چھِنہٕ بٲیِس رحم کرنہٕ خٲطرٕ تیار۔ اکھ مالدار اکھ، ییٚمِس کراکُلی ٲس آسان، کراکُلی چھُو تۄہہِ پتہ؟ آ، سُہ ٹوٗپۍ حظ۔ سۄ ٲس یِوان یِمن چھِرٕ مُسلس، لۄکُٹ چھُنہ آسان تیٖر بچہِ چھِرٕ مُسلہٕ، تٔتھۍ اوس یِوان سُہ بناونہٕ۔ دُسہٕ اوس آسان ؤلِتھ، کیٛاہ؟ زمانن کھیوٚو پلٹ۔ کیٛاہ؟ زمانن کیٛاہ کھیوٚو؟ تو شاہوں کو گدا کر دے، گدا کو بادشاہ کر دے، اشارہ ہے تیرا کافی گھٹانے اور بڑھانے میں۔ یہِ ٲسۍ أسۍ پران لۄکچارس پریر، اردو پریر۔ منٛزٕ ٲسۍ پران اکھ، منٛزٕ بیٛاکھ، منٛزٕ بیٛاکھ۔ اکھ اوس یہِ تہِ، خدا کی حمد کر ہر دم، وہی سب کا سہارا ہے۔ تٔتھۍ منٛز اوس اکھ یہِ، تو شاہوں کو گدا کر دے۔ کیٛاہ؟ شاہ کیٛاہ گوٚو؟ بادشاہ۔ گدا کیٛاہ گوٚو؟ بیٚچھوُن۔ یہِ چھُ وَنان، یہِ وَنان أمِس پروردگارس، تو شاہوں کو گدا کر دے۔ کیٛاہ؟ گدا کو بادشاہ کر دے۔ اشارہ ہے تیرا کافی گھٹانے اور بڑھانے میں۔ اے رب، بادشاہ ہیٚکہِ ہن ژٕ بیٚچھوُن بنٲیِتھ، بیٚچھوُن ہیٚکہِ ہن بادشاہ بنٲیِتھ، ژےٚ نِش چھُنہٕ کانٛہہ مُشکِل چیٖزا۔ تہٕ ییٚمِس چھِ کراکُلی ٲس وۄدس، دُسہٕ اوس آسان ؤلِتھ۔ سبحان اللہ۔ بہٕ گوس اَکہِ دۄہ أکِس جایہِ، بہٕ ژاس أکِس گرس، مےٚ ٲس تَتہِ کٲم أکِس جایہِ۔ دروازٕ وُژروو مےٚ تہٕ ووٚٹھ چھِ اَتھ وَنان، ییٚتہِ نہ بوٗٹھ ووٗٹھ تھاوان چھِ۔ وٕنکٮ۪س چھِ تِمن نٔوۍ مکان واریاہ، پرٛانہِ جایہِ تہِ چھُ موٗجوٗدٕے وٕنہِ تہِ۔ دروازٕ ییٚلہِ مےٚ وُژروو تہٕ بوٗٹن منٛز وُچھ مےٚ اکھ شخصا اکھ بِہِتھ، لبہِ سۭتۍ ڈوٚکھ دِتھ، کیٛاہ سۭتۍ؟ یعنی بوٗٹن منٛزٕے چھُ سُہ تہِ بِہِتھ، أڑۍ ما آسنس تَل تہِ، یہِ چھُ بِہِتھ۔ اور آسہٕ اوسُس اَتھس کٮ۪تھ، یہِ اوسُم دیُتمُت یہِ آسہٕ ڈٮ۪کس کَتھ، سۄ لوٗر ٲسٕس زیٖٹھ۔ یِتھ کٲٹھۍ اوسُم ڈٮ۪کہٕ تھوٚمُت اَتھ پٮ۪ٹھ، اَتھ نا آسَس پٮ۪ٹھ، یہِ کِتھ کٲٹھۍ۔ اور سٮ۪ٹھاہ کمزور، ناتوان۔ تہٕ ٹوٗپۍ ٲسٕس دِتھ، یۄس سفید سۄ پنچکلی، مگر سۄ ٲس نہٕ سفید وۄنۍ، سۄ ٲس باسان کرٛہِنۍ، اَصٕل ٲس سۄ سفید گۄڈٕ۔ وۄنۍ ییٚلہِ چھَلَن وول تہِ اوس کانٛہہ، یہِ چھُ أتھی، یہِ چھُ بوٗٹَن منٛز بِہِتھ، کیٛاہ؟ یہِ چھُ پرٛاران چایہِ، کَتھ؟ چھِنہ چایہِ پیالہٕ دِوان أتھۍ۔ بہرحال، تہٕ وۄنۍ وٕچھ نا ہُم گَرٕکیو تہِ وٕچھ ساروٕے، تہٕ وۄنۍ چھِ چاے نِنۍ أمِس، کیٛاہ چھِ نِنۍ أمِس؟ چاے۔ بہرحال، اوٚنُکھ أمِس چایہِ کپ، بہٕ ژاس اَندَر۔ چوٚو أمۍ چایہِ کپ۔ مےٚ کیٛاہ چھِ اَمہِ پَتہٕ بیٛاکھ کَتھ، سۄ چھِ وارٕ بوزٕنۍ۔ یُس یہِ چھُنہ اَتٮ۪تھ بوٗٹَن منٛز بِہِتھ، ییٚمِس گَرَس یہِ چاے چھُ منٛگان، سُہ چھُ أمِس سَکھ بوے لۄکُٹ۔ کیٛاہ چھُس؟ یہِ چھُ تٔمِس زیُٹھ بوے۔ کیٛاہ چھُس؟ اَتھ چھُ اللہ تعالیٰ گواہ۔ یہِ چھُ أمِس زیُٹھ بوے، یُس بیٚچھان چھُ، سُہ کیٛاہ چھُ؟ ہُہ کیٛاہ چھُ؟ وۄنۍ چھُ ہُم أنٛدرٕ وَنان تٔمِس، "چچَس نہِ چایہِ پیالہٕ۔" کیٛاہ؟ ہاں، چچَس نہِ۔ کوٚت؟ بوٗٹَن منٛز۔ مُمکِن چھُ چوٗنٛکہِ ہُہ اوس بوٚڑ بوے، تٔمۍ آسہِ ہے یہِ لۄکُٹ بوے لۄکچارَس خبر کٔتہِ لَٹہِ پھیٚکٮ۪ن پٮ۪ٹھ تہِ۔ کیٛازِ بوٚڑ بوے چھُنہ لۄکٹِس بٲیِس رَچھان لۄکچارَس منٛز۔ شانَن پٮ۪ٹھ چھُس تُلان، اَٹَس چھُس تُلان۔ یہِ چھُ دُنیا۔ یہِ چھا پٲرزان تھاوان؟ تٕہنٛدۍ ضمیٖرن کوٚر نہٕ یہِ گوارا کینٛہہ کہِ ہے، یہِ ژانہٕ ہن بہٕ اندر۔ ییٚمِس سَکھ بوے، زیُٹھ بوے چھُ، چلو، أمِس چھُ غُربت، مگر بوٗٹس منٛز ما پِلناوس چایہِ، اوٗرۍ ؤٹِس منٛز چایہِ پیالہٕ؟ گۄڈٕ گوٚژھ تٔمِس یورے گژھُن کہِ ژٕ روز مےٚ سۭتۍ۔ ژٕ کیٛاہ روز؟ قرآن پاکس منٛز چھُنہ، تتہِ ژَلہِ بوے بٲیِس، اولاد ژَلن ہُمِس نِش، اَڑٮ۪ن چھُنہٕ بیٚہونُے۔ تھٲے یہِ دُنیا، ییٚتہِ تران فِکرِ چھُ۔ یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ یہِ چھُ قرآن پاک۔ یوم یفر المرء، فر یفر گوٚو بھاگنا، کیٛاہ؟ جس دن بھاگے گا انسان من اخیہ، پننِس سکھ بٲیِس نِش، من اخیہ و امہ، پننہِ ماجہِ نِش، و ابیہ، پننِس مٲلِس نِش، و صاحبتہ و بنیہ، پننِس جوڑس نِش، پننٮ۪ن اولادن نِش۔ یہِ چھُ قرآن پاک۔ کینٛہہ کال برونٛٹھ آیے نیٚبرٕ واریاہ لڑکہٕ پنُن گرٕ کٔشیٖرِ لاک ڈاوُنس منٛز۔ موج، سۄ چھِ آسان پرٛاران اولاد کر یی، تہٕ تٔمِس چھُ پننہِ کھۄتہٕ زیادٕ ٹوٹھ اولادٕے۔ مگر ییٚلہِ جان کی فِکر آسہِ، کیٛاہ؟ جان کی فِکر ییٚلہِ آسہِ، فون کوٚرُن، دوٚپنَس، "گوٚبرا، یور ییٖزِ نہٕ کینٛہہ۔" کیٛاہ؟ ٹھیٖک چھُ، میون دِلہِ جِگر چھُکھ، مگر گۄڈٕ گژھ 14 دۄہن کوارنٹینس منٛز۔ کتھ منٛز؟ تٔمۍ کیٛازِ دوٚپُس نہٕ، وَلہٕ گوٚبرا، یِیِو ژٕ، وَلہٕ بہٕ ہا مَرٕ چانہِ بدل۔ نہ، ہاوان چھُ پروردگار دُنیہکیو لوٗکو، قرآن پاکس پٮ۪ٹھ کٔرِو پَژھ تہٕ یقیٖن، وٕچھِو۔ ییٚلہِ موتٕچ گٔر چھِ آسان، تیٚلہِ چھُ اِنسان دَپان، بہٕ نہٕ کینٛہہ۔ أکۍ بُزرگن فرموو اَکہِ دۄہ بیانس منٛز، چھُ لطیٖف کیٛاہ؟ أکِس بُجہِ ٲس کوٗر بٮ۪مار، کیٛاہ؟ زبردست، یعنی وۄنۍ اوس باسان وۄنۍ مَرِ، کیٛاہ؟ تٔمۍ اوس بوٗزمُت ملک الموت چھُ یِوان، سُہ چھُ پَتہٕ نِوان زُو کٔڑِتھ، مگر ملک الموت وٕچھُن کٲنٛسے۔ تٔمِس ٲس ژھاوٕج نیٚبرٕ کَنہِ، کَتہِ؟ اَنہِ گَٹہِ منٛز گٔے سۄ، ییٚلہِ سۄ ژھاوٕج، سۄ ژاے اَندَر۔ تٔمِس اوس گوٚمُت، سُہ اوس تَتھ چھاپرِ منٛز کھٮ۪وان بۄہ کوٚش حظ۔ تٔمِس پھَسیو ہٮ۪نٛگ کَتھ منٛز؟ تٔتھۍ منٛز۔ وۄنۍ گوٚو نا کھڑ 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 کھڑ۔ بُجہِ چھِ پَتہ، ییٚلہِ ملک الموت یی، تٔمِس ٲس پَتہ سُہ تہِ لَٹہِ آسراے تہِ۔ یا سُہ یی دروازَن دارٮ۪ن۔ تٔمِس ما ٲس پَتہ، سُہ نہ چھُنہٕ پَیی لَگان کٲنٛسہِ۔ اَنہِ گَٹہِ منٛزٕے۔ أمِس توٚر فِکرِ، یہِ ژاو۔ کُس؟ ملک الموت۔ دوٚپنَس، "دیکھ کے جان نکالنا، دیکھ کے جان نکالنا، بیمار وہ ہے، میں نہیں۔" دوستو، یہِ گوٚو جان کیٛاہ؟ خلاصہٕ چھُ، ییٚلہِ اِنسان قبرِ منٛز ووت، کیٛاہ تٔمِس آسہِ نا تَتہِ قٲلیٖن ترٛٲیِتھ؟ کیٛاہ تٔمِس آسہِ اے سی تَتہِ؟ کیٛاہ تٔمِس آسہِ نا ملٲیِک تَتہِ واو کرنہٕ خٲطرٕ اِنتظارَس؟ دوستو، یہِ چھُ سونٛچُن کیٛاہ؟ القبر روضة من رياض الجنة۔ یہِ چھُ طے، دوٚیِم کَتھ چھَنہٕ اَتھ کِہیٖنۍ۔ أو حفرة من حفر النيران۔ یہِ فرموو اللہ تبارک تعالیٰ، رسول پاک صلی اللہ علیہ وسلم۔ اَتھ کوٚر کٲشُر ترجمہٕ حضرت شیخ العالم رحمۃ اللہ علیہ۔ کینٛژن قبر چھے پوش زن شیرے، کیٛاہ؟ کینٛژن قبر چھے سیاہ چاہ۔ کُس یژھِ سیاہ چاہس منٛز وسُن؟ پوش زن شیرے گوٚو، بس ژٕ ژاکھ پوشہٕ باغس منٛز۔ قبرِ منٛز کیٛاہ ترٛووُکھ؟ اَسہِ ترٛوو یہِ پوشہٕ باغس منٛز۔ چوٗنٛکہِ قبرِ چھُ تعلق برزخس سۭتۍ۔ کتھ سۭتۍ؟ قبرِ چھُ برزخس سۭتۍ تعلق۔ برزخس چھِ زٕ حصہٕ۔ کٔژ؟ اکھ حصہٕ چھُ برزخس سجین، کیٛاہ؟ بیٛاکھ حصہٕ چھُ برزخس علیین۔ دۄشوٕنی ہُنٛد تذکرٕ چھُ قرآن پاکس منٛز۔ سجین چھُ بٔنِم حصہٕ، کیٛاہ؟ یتھ متعلق علماء کرامو تحقیق چھِ لیٚچھمٕژ۔ نٹھ چھُ وۄتھان تَمہِ ساتہٕ۔ تَتہِ چھُ صرف اَنہِ گٔٹ، کیٛاہ؟ یعنی خطرناک اَنہِ گٔٹ۔ اور تَتہِ چھُ عذاب، تَتہِ چھُ کرٛہُن نار، کیٛاہ چھُ؟ یِم سٲری چیٖز تَتہِ۔ سوال، حضرت شیخ العالم رحمۃ اللہ فرموو، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ سیاہ گوٚو کرٛہُن، کیٛاہ؟ سوال، کرٛہُن کیٛازِ فرمووُکھ؟ اگر تَتہِ نار آسہِ، سُہ آسہِ وۄزُل، آسہِ نا؟ یِم گٔژھۍ فرماوٕنۍ تیٚلہِ، کینٛژن قبر چھِ وۄزُل چاہ نہ سیاہ۔ کوتاہ زانن وول چھُ اوسمُت۔ ظٲہری اعتبار اوس نہٕ پوٚرمُت کِہیٖنۍ، مگر ییٚمِس علمِ لدنی آسہِ، تٔمِس چھُ آسان سورُے تِتھٕے۔ تٔمِس کَتھ چھُ پَتہٕ کِتابَن ورق پھِرٕنۍ؟ علمِ لدنی چھُ اَکھ الگ بحث اَکھ۔ یہِ چھُ حدیث پاکَس منٛز کیٛاہ؟ جہنمُک نار چھا کرٛہُن کِنہٕ وۄزُل؟ کرٛہُن کِنہٕ؟ حدیث پاکَس منٛز کیٛاہ چھُ؟ فرمووُکھ، پروردگارَن زول جہنم 1000 ؤرِیَس، کیٛاہ؟ سُہ گوٚو وۄزُل، لَبہٕ تہِ گٔے تَمہِ چہِ وۄزجہِ۔ یہِ نار چھُ وۄزلُے آسان۔ پَتہٕ زولُن بیٚیہِ 1000 ؤرِیَس، سُہ گوٚو سفید۔ رنٛگٕے گوٚو چینج۔ کَتھ؟ نارسٕے گوٚو رنٛگ چینج۔ پَتہٕ زولُن بیٚیہِ 1000 ؤرِیَس، سُہ روٗد کرٛہُن۔ فرمووُکھ، وۄنۍ روزِ سُہ کرٛہُن ابداً ابدا۔ وۄنۍ روزِ سُہ کرٛہُن۔ تَتہِ ما یی بوزنہٕ کِہیٖنۍ، کرٛہُن نار آسہِ سُہ۔ تَوَے فرمووُکھ سیاہ چاہ۔ اَکھ فرمووُکھ چاہ۔ چاہ کیٛاہ گوٚو؟ سُہ چھُنہ سوٚن آسان، سُہ کیٖرِکۍ پٲٹھۍ، توٗرۍ خبر کۭتیٛاہ فُٹہٕ، 250 فُٹ، 300 فُٹ، 400 فُٹ سیاہ چاہ۔ بیٚیہِ آسہِ کرٛہُن، کیٛاہ آسہِ؟ اَمہِ چاہ، یُس تٔمِس چاہَس دِنۍ دٲرِتھ، تٔمِس کیٛاہ گُزرِ تَتہِ؟ دوستو، چوٗنٛکہِ روٗحَس ییٚلہِ کَڑان، أمِس چھِ نِوان برزخَس منٛز، کَتھ منٛز؟ جسمَس ترٛاوان کَتھ منٛز؟ قبرِ منٛز۔ برزخَس تہٕ قبرِ چھُ جوڑ، کیٛاہ چھُ؟ زبردست جوڑ۔ یُس برزخُک بٔنِم حصہٕ چھُ، تَتھ منٛز چھُ، اللہ تعالیٰ دِیِن نجات، نافرمانَن ہٕنٛدۍ روح۔ کٕم؟ یہِ روحَس پٮ۪ٹھ اثر گژھان چھُ، سُہ چھُ گژھان جسمَس پٮ۪ٹھ تہِ۔ تَمِکۍ اثرات کَتھ پٮ۪ٹھ پٮ۪وان؟ بالکل جسمَس پٮ۪ٹھ پٮ۪وان تَمِکۍ اثرات۔ اور یُس ہیٚرِم حصہٕ چھُ، تَتھ منٛز چھُ صالحیٖنَن ہٕنٛدۍ روح، ایمان وٲلۍ، اعمالِ صالحہ وٲلۍ، متقی پرہیزگار، یِہِنٛدۍ روح چھِ تَتھ منٛز۔ چوٗنٛکہِ روح چھُ تَتہِ آرام و راحتَس منٛز، کَتھ منٛز؟ اور تَتھ حصَس چھُ کنیکشن جنتَس سۭتۍ، تَوَے چھُ جنت ہیٚرِ۔ قرآن پاکَس منٛز چھُنہ، عند سدرة المنتهى، عندها جنة المأوى۔ سدرۃ المنتہیٰ، سُہ چھُ توٗرۍ ستن آسمانن پٮ۪ٹھ کَنۍ۔ تَتہِ چھُ جنت، تَتہِ چھُ۔ چوٗنٛکہِ برزخ کِس پیٚٹھمِس حصس چھُ تعلق، جوڑ کَتھ سۭتۍ؟ جنتس سۭتۍ۔ بٔنمِس حصس چھُ دوزخس سۭتۍ۔ اس لیے ہوٚتِکۍ اثرات چھِ پٮ۪وان یَتھ، ہوٚتِکۍ اثرات چھِ پٮ۪وان ہۄتھ۔ اور یہِ سورُے گہرٕ مضموٗن کوٚر أکِس جملس منٛز بیان رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ فرمووُکھ، ییٚلہِ اِنسانَس قبرِ منٛز ترٛاوان چھِ، اگر سُہ جنتی چھُ، تیٚلہِ چھِ جنتٕچ اکھ دٲر یِوان مٕژراونہٕ۔ کیٛاہ؟ یعنی جنتس کُن چھِس دٲر مٕژراوان۔ بس۔ اور اگر اللہ تعالیٰ بچٲوِن بیٚیہِ کینٛہہ آسہِ، تیٚلہِ چھِ جہنمٕچ دٲر یِوان مٕژراونہٕ۔ سیوٚدُے کتھا چھِ، ییٚمہِ ساتہٕ دٲر یی مٕژراونہٕ، تہٕ نیٚبٕرۍ کِنۍ اگر بمبر آسن، ماچھ تُلرِ آسن، مٔہۍ آسن، مچھِ آسن، اندر کیٛاہ چھِ؟ نیٚبٕرۍ کِنۍ اگر گرمی کی لوٗ آسہِ چلان، اندر کیٛاہ چھِ؟ اگر نیٚبٕرۍ کِنۍ سردی آسہِ، اندر کیٛاہ چھِ؟ کوتاہ سوٚن مضموٗن کوٚرُکھ مۄختصر بیان، فرمووُکھ دٲر چھَس یِوان ترٛاونہٕ۔ کَمِچ؟ گوٚو جنتٕکۍ اثرات آے کَتھ منٛز؟ قبرِ منٛز۔ ہُتٮ۪ن فرمووُکھ جہنمٕچ دٲر چھِ یِوان مٕژراونہٕ، گوٚو جہنمٕکۍ اثرات آے۔ چنانچہ واریاہن بُزرگن ییٚلہِ قبر کھٔنِکھ، تَتہِ آیہِ خوشبوٗ۔ ییٚتِچ خوشبوٗ نہٕ۔ حٲران ٲسۍ گژھان قبر کھنن وٲلۍ، دفن کرن وٲلۍ، یہِ کیٛاہ خوشبوٗ چھِ؟ یہِ اوس وجوہات کہِ اللہ تعالیٰ ہن ہوو پیوٗنٛت کھنٛڈ۔ وٕچھِو سا، ییٚمِس اِنسان سٕنٛز قبر کِژھ چھِ، اَتھ چھُ تعلق کَتھ سۭتۍ؟ برزخ کِس حصس سۭتۍ۔ دوستو، یہِ تہِ چھُ اِنسانَس سونٛچُن، قبرِ منٛز ییٚلہِ بہٕ واتہٕ، کیٛاہ معاملہٕ گژھِ مےٚ سۭتۍ؟ پرٛٮ۪تھ کانٛہہ اِنسان دَپان، مےٚ گوٚژھ راحت آسُن، آرام آسُن، عزت آسُن۔ غٲبی نظام چھُ چلان کیٛاہ؟ أسۍ چھِ سوٗزمٕتۍ اللہ تعالیٰ ہن دُنیاہَس منٛز، دُنیاہُک گرٕ تہِ گژھِ آباد گژھُن، چھا کِنہٕ نہٕ؟ اِنسان گژھِ نہٕ محتاج روزُن کینٛہہ۔ بتہٕ میوٚنٛڈ چایہِ دام تہِ گژھِ آسُن، کانٛگرِ وُچھ تہِ گژھِ آسُن، گاڑِ کھٹارا تہِ گژھِ آسنُے۔ تِم چھِ ضروٗریاتِ زندگی، مگر آخرت گژھِ نہٕ اَسہِ مٔشِتھ گژھُن۔ یہِ دُنیا چھُ 60 ؤری، 70 ؤری، 40 ؤری، 50 ؤری، اور اَمہِ پتہٕ چھُ کروڑ بٔدۍ ؤری عالمِ آخرت۔ یہِ چھِ اَسہِ زٕ کامہِ کرنہِ۔ کٔژ؟ دُنیہٕچ کٲم کرو، یہِ چھِ ضروٗرت، مگر قبرِ ہٕنٛز تیٲری، آخرتٕچ تیٲری کرو، یہِ چھُ مقصدِ زندگی۔ مٔرِتھ گوٚژھ نہٕ اِنسان، اللہ تعالیٰ بچٲیِن، عذابس گرفتار گژھُن۔ قرآن پاکس منٛز چھُ، کیٛاہ مرنہٕ پتہٕ چھا اِنسان دپان، بہٕ یِمہٕ ہا بیٚیہِ دُنیاہس؟ مرنہٕ پتہٕ چھا اِنسانس افسوس گژھان کہِ مےٚ کیٛازِ کٔر زندگی ضایع؟ قرآن پاکس منٛز چھُ، سورہ مومنونس منٛز۔ کتھ منٛز؟ مومنون چھُ 18مہِ سپارِ منٛز۔ اللہ تعالیٰ فرماوان، حتى إذا جاء أحدهم الموت قال رب ارجعون۔ ییٚلہِ ہسا خۄداے سُنٛد کانٛہہ نافرمان، ییٚمۍ تیٲری آسہِ کٔرمٕژ، ییٚلہِ سُہ مران چھُ، کیٛاہ؟ مرنہٕ وِزِ چھُ پتہٕ تٔمِس عالمِ آخرت بوزنہٕ یِوان، منکشف گژھان مرنہٕ وِزِ۔ سُہ چھُ دَپان، اللہ، یہِ سورُے پوٚز اوس، کیٛاہ؟ اَسہِ اوس فرمومُت اللہ تعالیٰ ہن، كراما كاتبين يعلمون ما تفعلون، تۄہہِ چھُو پھیٚکٮ۪ن دۄن پٮ۪ٹھ ملٲیِک، تِم چھِو تۄہہِ ریکارڈنگ کران، یہِ تے پوٚز اوس۔ تِمو فرموو ملک الموت چھُ زُو کڑان، تہِ تے پوٚز اوس۔ تِمو فرموو قبرِ منٛز چھُ منکر نکیر یِوان، تِم چھِ سوال کران تتہِ رۄبس متعلق، دیٖنس متعلق، حضرت رسول پاک صلی اللہ علیہ وسلم متعلق، یہِ تے پوٚز اوس۔ اور حضور پاک صلی اللہ علیہ وسلم فرموو، قبر چھِ جنت کیو باغو منٛز اکھ باغ اکھ یا جہنم کیو کھۄڈو منٛز اکھ کھۄڈ اکھ، یہِ تے پوٚز اوس۔ اور امہِ پتہٕ دوٚپُکھ، ہے مٲدانِ محشر، یہِ قیامت، یہِ سورُے پوٚزُے پوٚز۔ بیٚیہِ چھُ مرنہٕ پتہٕ اِنسان ارواحن وٕچھان، کٕمن؟ چوٗنٛکہِ برزخ، أمِس چھُنہ ہاوان برزخ، أمِس چھُ ہاوان برزخ۔ یہِ چھُ وٕچھان یِم أمِس برونٛٹھ گُزریمٕتۍ چھِ، رشتہٕ دار آسن، یار دوست آسن یا انجانے، یہِ چھُ وٕچھان۔ أڑۍ چھِ یَتھ حصس منٛز، أڑۍ چھِ ہۄتھ حصس منٛز، أڑۍ چھِ تکلیٖفس منٛز، عذابس منٛز، اللہ تعالیٰ دِیِن نجات، لٹکے ہوئے۔ أڑۍ چھِ ہُتہِ کَتھ منٛز؟ آرامس تہٕ راحتس منٛز۔ نم كنومة العروس، سو جا دلہن کی طرح۔ کیٛاہ؟ أمِس چھُ پانس وۄنۍ پتہ کہِ أمِس تھاوِ نا ییٚتٮ۪ن کِنہٕ ہُتٮ۪ن۔ اور چوٗنٛکہِ أمِس پتہ، ہا ہا افسوس، کوتاہی گئی۔ کیٛاہ؟ ہاں، کوتاہی گئی۔ لمحوں نے خطا کی تھی، صدیوں نے سزا پائی۔ اور اتٮ۪ن چھِنہٕ صدیے یوت کینٛہہ، اتہِ چھُ لاکھوں اور کروڑوں برس، کروڑوں برسُک سزا۔ مگر خطا گوٚژھ کٔژَن تام لمحن، دُنیہٕچ زندگی باسہِ أمِس کینٛہہ لمحہ۔ ییٚلہِ یہِ وٕچھان چھُ یہِ سورُے، نۄم کیٛازِ چھِ عذابس منٛز، ہُم کیٛازِ چھِ راحتس منٛز، سیکنڈن منٛز گوٚو منکشف کہِ ہُم گٔے ایمان وٲلۍ، اعمال وٲلۍ، تیٲری کرن وٲلۍ، یِمو تیٲری ٲس پوٗرٕ۔ اور کتھ بُنیادس پٮ۪ٹھ دِتُکھ یِمن یِم درجہٕ؟ اعمالِ صالح ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ یہِ چھُ دعا منٛگان، یعنی دعا کیٛاہ، رۄبس دربار کران۔ تِمن، حتى إذا جاء أحدهم الموت قال رب ارجعون لعلي أعمل صالحا۔ اے پروردگار، مےٚ سوز واپس۔ کیٛاہ؟ مےٚ دِ بیٛاکھ چانس۔ کوٚت سوز واپس؟ دُنیاہس منٛز۔ کیٛازِ سوزتھ واپس؟ لعلي أعمل صالحا۔ اے پروردگار، وۄنۍ وٕچھ مےٚ، بہٕ کرٕ ہا اعمالِ صالح، بہٕ کرٕ ہا اعمالِ فيما تركت۔ کیٛاہ؟ اتھ چھِ زٕ معنی۔ اکھ معنی گوٚو، یِم مےٚ عملہٕ ترٲیِتھ ژھٕنۍ تتہِ۔ کیٛاہ؟ جمعہ تہِ اوسُس ژھٕنان ترٲیِتھ، فجر تہِ اوسُس ژھٕنان ترٲیِتھ، تلاوت کٔرٕم نہٕ کِہیٖنۍ، ذِکر اذکار کوٚرُم نہٕ کِہیٖنۍ۔ بس أتھۍ پننہِ یہِ خۄش اوسُم گژھان تہِ اوسُس کران۔ جوٲنی تہِ گٔیَم ضایع أتھۍ سۭتۍ، دُنیاہَس سۭتی، کھیل کوٗدَس سۭتی، پَنُن پان سجاونَس تہٕ پٲراونَس سۭتی، لُکَن سۭتۍ اَلیکھ سَلیکھ، أتھۍ سۭتۍ گٔے زندگی ختم۔ فيما تركت، یعنی نماز چھم قضا گٔمٕژ، روزٕ چھُم قضا گوٚمُت، حج اوسُم وٲجِب، سُہ تہِ کوٚرُم نہٕ کِہیٖنۍ، زکوٰۃ اوسُس نہٕ دیُنُے، سٲری بہٕ کرٕ ہا یِم اعمالِ صالح۔ فيما تركت کیٛاہ؟ یہِ کینٛہہ یِم عملہٕ مےٚ ترٲیِتھ ژھٕنۍ، مےٚ کرِ نہٕ تِم، مےٚ دِ بیٛاکھ موقعہٕ۔ قرآن پاکس منٛز چھُ كلا، قرآن پاکس منٛز وٕچھزیو تُہۍ یورٕ گٔژھِتھ 18مہِ سپارِ منٛز، سورہ مومنون۔ كلا چھُ أتھۍ سۭتۍ، تَمہِ پتہٕ چھُ وقف۔ کیٛاہ؟ بظٲہِر گوٚژھ گۄڈٕ آسُن وقف، پتہٕ گوٚژھ آسُن كلا إنها كلمة، مگر كلا جوڑُکھ أتھۍ سۭتۍ۔ اَمیُک معنی گوٚو کہِ وُنہِ اوس أمِس زیٚوِ منٛز کَڑنَے، مۄکلووُے یوت، پٮ۪ٹھ پیٚیہِ ڈانٛٹھ۔ کیٛاہ؟ کلا۔ کیٛاہ؟ اَمیُک معنی بکواس بند کرو، خاموش۔ كلا إنها كلمة هو قائلها ومن ورائهم برزخ إلى يوم يبعثون۔ فرموس، واپس گژھنُک چھُنہٕ سوالٕے۔ کٕم کٕم ترٛٲے نہٕ أسۍ واپس، وۄنۍ ترٛاووتھ ژٕ۔ بادشاہو تہِ ونیو، وزیرو تہِ ونیو، مالدارو تہِ ونیو، کٕمو کٕمو ونیو۔ دَپیوکھ، اَسہِ سوٗزتو واپس، واپس سوٗز نہٕ۔ ومن ورائهم برزخ۔ اَمہِ پتہٕ ہسا گٔے یِم برزخس منٛز۔ کَتھ منٛز؟ یِمن چھُ تَتہِ روزُن إلى يوم يبعثون، قیامتہٕ کِس صُبحس تام۔ کیٛاہ؟ دوستو، سون سفر گوٚو شروٗع عالمِ ارواحس منٛز۔ یہِ چھُ زیوٗٹھ بحث۔ پتہٕ آے ماجہِ ہٕنٛدِس شِکمس منٛز۔ مگر ٲخری ٹھِکانہٕ چھُنہٕ سُہ تہِ۔ پتہٕ آے دُنیاہس منٛز، یہِ تہِ چھُنہٕ ٲخری ٹھِکانہٕ۔ ییٚمہِ پتہٕ چھُ نیرُن، پتہٕ چھُ قبر، برزخ، سُہ تہِ چھُنہٕ ٲخری ٹھِکانہٕ۔ پتہٕ چھُ محشر، سُہ تہِ چھُنہٕ ٲخری ٹھِکانہٕ کِہیٖنۍ۔ پتہٕ چھُ تَمہِ پتہٕ لاسٹس زٕے ٹھِکانہٕ، یا چھُ مہمان خانہٕ رۄبہٕ سُنٛد، یا چھُ جیل خانہٕ رۄبہٕ سُنٛد۔ دوستو، یہِ چھُ طے، اَتھ چھَنہٕ دوٚیِم کَتھ کِہیٖنۍ۔ اس لیے أمِس چھِ وَنان، ژےٚ چھُے روزُن برزخس منٛز توٚتام۔ فَإِذَا نُفِخَ فِي الصُّورِ فَلَا أَنسَابَ بَيْنَهُمْ يَوْمَئِذٍ وَلَا يَتَسَاءَلُونَ۔ ییٚلہِ ہسا قیامت یی، پھۄکھ یی دِنہٕ تَتھ، بِگُل ہیوٗ آسہِ، واللہ اعلم۔ فَلَا أَنسَابَ بَيْنَهُمْ، رِشتہٕ مۄکلن سٲری۔ کیٛاہ؟ زَن واتی نہٕ کانٛہہ کٲنٛسہِ کینٛہہ۔ فَلَا أَنسَابَ بَيْنَهُمْ يَوْمَئِذٍ وَلَا يَتَسَاءَلُونَ۔ کانٛہہ پرٛژھِ نہٕ کٲنٛسہِ، ژےٚ کیٛاہ دٔلیٖل آسے؟ کچھ بھی نہیں۔ تشریف اوٚن حضوٗرِ پاک صلی اللہ علیہ وسلمو دولت خانس منٛز۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس قبلس کُن بِہِتھ، ٲس ودان ٲس۔ کیٛاہ؟ فرموس، یا عائشہ، ما یبکیک؟ عائشہ، ژٕ کیٛازِ ودان؟ عرض کوٚرُن، ذکرت النار، مےٚ حظ پیوٚو دوزخُک نار یاد۔ کیٛاہ؟ بیٚیہِ ٲس نا یاد؟ کوتاہ مضبوٗط ایٖمان اوس صاحب صٲبُن۔ اللہ اکبر۔ مضبوٗط ایٖمان۔ کیٛازِ تِمو اوس پانہٕ وٕچھمُت پننیو چشمو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو اوس معجزات وٕچھمٕتۍ۔ کیٛاہ؟ شہوٗدی ایٖمان اوس تِمن، شہوٗدی۔ ذکرت النار، مےٚ حظ پیوٚو یاد دوزخ۔ حالانکہ سۄ خاتوٗن یۄس جنتی چھِ، کیٛاہ چھِ؟ کیٛازِ صاحب صٲبُن چھِنہ سٲری جنتی رضی اللہ عنہ۔ ییٚمِچ فضیلت بیان کٔر پانہٕ رسول پاک صلی اللہ علیہ وسلم۔ یِم چھِ حافظ کلام اللہ، حافظ حدیث۔ یِتھ کٲٹھۍ اَسہِ الحمد شریف یاد چھُ، یِتھَے کٲٹھۍ اوس أمِس سانہِ والدہ محترمس رضی اللہ تعالیٰ عنہا، أمِس اوس قرآن مجید یاد تہٕ کۭژاہ فضیلت چھس۔ أمِس اوس جبریل امین علیہ السلام سلام کران۔ کیٛاہ کران؟ رواہ البخاری۔ سوال چھُ یوٗتاہ، مگر ودان ٲس کَمہِ؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ پیٚیوا تَتہِ پَنُن اہل و عیال یاد؟ کیٛاہ؟ یہِ فرموس نہٕ کہِ مےٚ پیٚیہِ یاد، یا فرموس نہ تہِ نہٕ۔ فرموس عائشہ، ترٛےٚ موقعہٕ چھِ تِم یَتھ منٛز کٲنٛسہِ کانٛہہ پیٚیہِ نہٕ یاد کِہیٖنۍ۔ کیٛاہ؟ ترٛےٚ موقعہٕ۔ کُس حظ، کُس حظ موقعہٕ؟ فرموس، ییٚلہِ نامہ اعمال تقسیٖم گژھن، کیٛاہ؟ تَمہِ ساتہٕ آسہِ نفسی نفسی، کیٛاہ؟ میون جان، میون جان، میون جان، میون۔ نہ مول یاد، نہ موج یاد، نہ اولاد یاد، کٕہٕنۍ نہٕ۔ یہِ فرمو قرآنِ پاکن تہِ۔ نفسی نفسی، کیٛاہ؟ سوال، نامہ اعمال کیٛاہ چیٖز چھُ؟ تقسیٖم کیٛازِ کرن؟ یہِ چھُ سُے، یہِ اَسہِ زندگی منٛز کوٚرمُت اوس، اَتھ دِژ شکل پروردگارن اکھ۔ مگر فرمووُن، ولدینا کتاب ینطق بالحق۔ اَسہِ نِش چھےٚ کِتاب اکھ، سۄ چھِ کَتھٕ کران۔ کیٛاہ؟ وٕچھِو، اَتٮ۪ن فرموو ینطق، گوٚو بولے گی۔ گوٚو سُہ آسہِ نہٕ لیکھتٕے یوت۔ آز کیٛازِ ترِ نہٕ فِکرِ؟ موبایل کر چالوٗ، یہِ بولہِ پانے۔ یہِ ہایہِ ایکشن تہِ أمۍ اِنسانن کیٛاہ کوٚر، کیٛاہ کلام کوٚرُن، تہِ تہِ ہایہِ یہِ سورُے۔ اور قرآن پاکس منٛز تہِ چھُ۔ اَسہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانس نٲلۍ ترٛوومُت چیٖز اکھ۔ سُہ چھُ أہٕنٛز زندگی ریکارڈ کران، قیامتٕکۍ دۄہ کڑو نٮ۪بر، ترٛاووس برونٛٹھ کنہِ۔ سورہ بنی اسرائیل۔ وَكُلَّ إِنسَانٍ أَلْزَمْنَاهُ طَائِرَهُ فِي عُنُقِهِ وَنُخْرِجُ لَهُ يَوْمَ الْقِيَامَةِ كِتَابًا يَلْقَاهُ مَنشُورًا اقْرَأْ كِتَابَكَ كَفَىٰ بِنَفْسِكَ الْيَوْمَ عَلَيْكَ حَسِيبًا۔ قیامتٕکۍ دۄہ کڑوس نٮ۪بر، دپوس، چھا پننِس پانس پانے؟ یہِ کوٚرمُت آسہِ، تہِ آسہِ تتھ منٛز موٗجوٗد۔ یوٗتاہ چھُ مضبوٗط غیبی نظام پروردگار سُنٛد۔ دوستو، سُہ زن دپہِ، مےٚ چھُنہٕ یہِ کوٚرمُت کینٛہہ، چلہِ سا؟ ریکارڈنگ چھس برونٛٹھ کَنہِ، کُس ہیٚکہِ انکار کٔرِتھ؟ اس لیے أمِس ترٛایہِ نہٕ برونٛٹھ کَنہِ، یہِ بٲگراون ملٲیِک۔ کٕم؟ اِنسانن اَتھِ آسہِ نہٕ نظام کِہیٖنۍ، بِلکُل نہٕ۔ کٲنٛسے اِنسانس آسہِ نہٕ کٕہٕنۍ نظام اَتھس منٛز۔ ییٚتٮ۪ن تہِ آسن، تَتٮ۪ن آسن ملٲیِک۔ کیٛاہ؟ جہنمس آسن گیٹس پٮ۪ٹھ تہِ ملٲیِک، جنتس تہِ آسن ملٲیِک، میٖزانس پٮ۪ٹھ تہِ آسن ملٲیِک، محشرس منٛز تہِ آسن، نظام آسہِ سورُے ملٲیکن اَتھِ۔ پکناوان آسن لُکن، یور نِوان، ہور نِوان، کیٛاہ کیٛاہ کران ملٲیِک۔ وۄنۍ بٲگراون ملٲیِک نامہ اعمال۔ اَڑٮ۪ن یی دٔچھِنِس اَتھس منٛز، اَڑٮ۪ن یی، نعوذ باللہ من ذالک، کھوورِس اَتھس منٛز۔ یہِ تہِ فرموو قرآنِ پاکن۔ یہِ آسہِ علامت، ییٚمِس دٔچھِنِس اَتھس منٛز دِتُکھ، یہِ چھُ جنتی، جنتی، لۄکٕٹ کَتھ چھَنہٕ کینٛہہ۔ ہُہ آسہِ علامت، یہِ چھُ دوزخی۔ اللہ تعالیٰ دِیِن نجات۔ ییٚلہِ أمِس دٔچھِنِس اَتھس منٛز ترٛایہِ نامہ اعمال، یہِ کیٛاہ وَنہِ؟ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ هاؤم اقرءوا كتابيه إني ظننت أني ملاق حسابيه فهو في عيشة راضية في جنة عالية قطوفها دانية كلوا واشربوا هنيئا بما أسلفتم في الأيام الخالية۔ قرآن پاک چھُ پرُن مگر یقین سان، کیٛاہ؟ بس، پھر تو دل کی دنیا بدل جائے گی۔ دِلُک دُنیا بدلہِ۔ اور اِنسانَس چھِ کوٗشِش کَرٕنۍ، بہٕ گوٚژھُس بدلُن۔ کیٛاہ؟ کوٗشِش کَرٕنۍ اِنسانَس۔ علماء کرامو چھُ لیوٚکھمُت، اگر کانٛہہ اِنسان بدلیو یی نہٕ، یہِ آز برونٛٹھ 20 ؤری اوس، تہِ چھُ آز تہِ۔ یہِ آز برونٛٹھ 30 ؤری اوس، تہِ چھُ آز تہِ۔ یہِ آز برونٛٹھ 40 ؤری اوس، تہِ چھُ آز تہِ۔ کانٛہہ تبدیٖلی آیہِ نہٕ أمِس منٛز کِہیٖنۍ۔ اخلاق اعتبار، اعمالو اعتبار، دیٖنی اعتبار، فِکرِ ہِنٛدِ اعتبار، یہِ تَمہِ دۄہ اوس، یہِ چھُ آز تہِ۔ تَمہِ دۄہ اوس سیر سپاٹا، کھیل کوٗد، کھٮ۪نا چٮ۪نا، نِندرا، سجاوُن پَنُن پان۔ بس، أتھۍ منٛز چھُ یہِ۔ فرمووُکھ کہِ یُس نہٕ بدلہِ کِہیٖنۍ، سُہ گوٚو گُپُن۔ کیٛاہ؟ کیٛازِ گُپُن چھُ آسان لۄکچارَس منٛز تہِ گُپنُے، جوٲنی منٛز تہِ تی، بُجرَس منٛز تہِ تی۔ گۄڈٕ تہِ اوس داند، پَتہٕ تہِ اوس داندٕے، پَتہٕ تہِ اوس داندٕے۔ گۄڈٕ اوس سٕہہ، پَتہٕ تہِ اوس سٕہٕے، موٗد تہِ سٕہٕے۔ گوٚو، اِنسان گژھِ نہٕ یہِ روزُن کینٛہہ، أمِس گژھِ ضروٗر أنٛدرٕ تبدیٖلی۔ نہ، ییٚلہِ أمِس ظٲہری بدنَس منٛز تبدیٖلی آیہِ، کرٛہُن ریش اوسُس، سفید گوس، تبدیٖلی آیَس نا؟ دَنٛد ٲسِس سٲری، أڑۍ ژٔلِس نیٖرِتھ۔ گاش اوسُس بہتریٖن، وۄنۍ پیٚیَس عینک لاگٕنۍ۔ یہِ سیوٚدُے کَتھا، اُہُنٛد جسم تہِ بدلیو، اُہُنٛد دِل کیٛازِ گژھِ نہٕ بدلُن؟ اَسہِ ٲسۍ قاری صٲب فرماوان، سُہ اوس اہل اللہ منٛز، قاری امیر حسن صٲب رحمتہ اللہ۔ فرماوان ٲسۍ کہِ ییٚلہِ اِنسانَس دٲڑ کرٛہِنۍ آسہِ، کیٛاہ؟ تٔتھۍ زمانَس منٛز گژھِ دِل روشن گژھُن، کیٛاہ؟ روشن، سفید گژھِ گژھُن۔ وۄنۍ ییٚلہِ دٲڑ سفید گٔیَس، تیٚلہِ چھُس نہٕ چارَے تَمہِ وَرٲے، تٔمِس گژھِ ضروٗری دِل روشن گژھُن، سفید گژھُن۔